منٛز یژھُن، تَتھ صوٗرتَس منٛز اَنُن۔ ناظریٖن، اَمہِ آیت شریٖف تَل چھُ اَسہِ نَنان کہِ اِنسان سٕنٛدِس خلقتَس منٛز آو عدل کرنہٕ۔ گۄڈٕ چھُ وٕچھُن اَسہِ کہِ اللہ تعالیٰ ہن کۄس فرٲیض انجام دِنہٕ باپتھ سوٗز یہِ، کۄس ڈیوٹی انجام دِنہٕ باپتھ سوٗز یہِ یَتھ زٔمیٖنَس پٮ۪ٹھ۔ کم تام تِم فرٲیض ٲسۍ، کم تام تِم ڈیوٹیٖز ٲسۍ أمِس اِنسانَس یَتھ زٔمیٖنَس پٮ۪ٹھ پوٗرٕ کرٕنۍ، یِم أمۍ اِنسانَن پوٗرٕ کٔرۍ نہٕ کینٛہہ۔ اللہ تعالیٰ ہن ووٚنُس، یا ایھا الانسان ما غرک بربک الکریم، اے اِنسان، ژےٚ کٔمۍ ڈٲجنَے بٲرۍ زان پننِس رب العالمیٖنَس نِش؟ تیٚلہِ مُژرو أسۍ اصلی أچھ، ییٚمہِ وِزِ اَسہِ قبرِ والن، تَمہِ وِزِ گژھو أسۍ ہُشار، تَمہِ وِزِ گژھو أسۍ ہُشار۔ یِژھٕے ہِش مثالہ چھِ، ییٚلہِ اِنسان پننِس بسترس منٛز شۄنٛگِتھ چھُ آسان، پتہٕ چھُ یہِ شۄنٛگنَس دوران خواب وٕچھان۔ أسۍ چھِ سٲری خواب وٕچھان۔ کانٛہہ چھُ اصل خواب وٕچھان، کانٛہہ چھُ غلط خواب وٕچھان، خواب چھُ وٕچھان۔ خوابس منٛز چھُ اَسہِ باسان، تتھ پیٖتِس لمحس یہِ أسۍ وٕچھان چھِ، یہِ چھُ پوٚز۔ اَسہِ باسان۔